سٲنۍ حٲج چھِ کٲم کران، سٲنۍ حٲج چھِ کران ییٚتہِ پٮ۪ٹھ پکان، پکان سیوٚدُے خانہ کعبس کُن بُتھ، ییٚتہِ، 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 ییٚتہِ دِوان ٹٔرٕن۔ کتہِ؟ گٔیہِ، أسۍ بنے محرم۔ وۄنۍ گٔے پابندی۔ پابندی مطلب گوٚو، وۄنۍ ہٮ۪کو نہٕ أسۍ بُتھِس پٮ۪ٹھ کانٛہہ چیٖز ترٛٲیِتھ، مردٕ۔ کلس پٮ۪ٹھ ہٮ۪کو نہٕ کانٛہہ چیٖز ترٛٲیِتھ۔ زنان ہیٚکہِ نہٕ بُتھ بنٛد کٔرِتھ، نم ہٮ۪کو نہٕ تُلِتھ، مس ہٮ۪کو نہٕ کٲسِتھ، خۄشبوٗ لگٲیِتھ ہٮ۪کو نہٕ کِہیٖنۍ تہِ نہٕ۔ اور باقٕے مردٕ لاگہِ نہٕ موزٕ کینٛہہ، تٔمِس چھِ لاگٕنۍ چپٕلۍ۔ کیٛاہ لاگٕنۍ چھِ؟ اور سُہ کُس چھُ سُہ؟ دُزنٛگل چپٕلۍ۔ کُس ہِش؟ نایلان۔ مرد زنان ہیٚکہِ لٲگِتھ بوٗٹھ تہِ، فلیٹ تہِ، موزٕ تہِ، پریشٲنی چھَنہٕ کِہیٖنۍ تہِ نہٕ۔ لیکن مہربٲنی کٔرِتھ بہٕ چھُس وَنان کٲشرٮ۪ن پنٛنٮ۪ن، چپٕلۍ أنۍزیو سستہٕ پہنَس۔ کیٛاہ أنۍزیو؟ کیٛازِ؟ تَتہِ چھِ کُنہِ ساتہٕ راوان، پَتہٕ چھِ 8 دۄہَن أمِس پھیران۔ کیٛاہ چھِ پھیران؟ کران گرٕ بہٕ چپٕلۍ ہا رٲوٕم، مطلب بلاے پیٚیہِ ہا چپلہِ۔ اس لیے اَن سادٕ، تَتہِ وٲتۍ زِ نہٕ ژٕ کِہیٖنۍ تہِ نہٕ۔ تو پانٛژھ کامہِ گٔیہِ، بنے أسۍ محرم۔ بہٕ ما دۄہراو بیٚیہِ پانٛژھ کامہِ؟ وضوٗ یا غسل۔ نمبر 2، احرام چہِ زٕ پچہِ۔ نمبر 3، زٕ رکٲژ نماز۔ نمبر 3، نیت۔ نمبر 4، تلبیہ کوٚروٕ تۄہہِ جہادس منٛز شروٗع۔ یہِ گژھِ بنٛد تیٚلہِ، ییٚلہِ تُہۍ حجرِ اسودس نِش وٲتِو۔ یہِ تھٲیِو یاد۔ کیٛاہ؟ ییٚلہِ تُہۍ حجرِ اسودس نِش، تیٖتِس کالس چھِ تلبیہ کنٹِنیوٗ، رُکُن چھُنہٕ کِہیٖنۍ، منٛدچھُن چھُنہٕ کِہیٖنۍ۔ جہازس منٛز تہِ پرو أسۍ، ایرپورٹس منٛز تہِ پرو أسۍ، کھوژُن چھُنہٕ اتھ جایہِ کِہیٖنۍ تہِ نہٕ۔ کانٛہہ کھوژُن چھُنہٕ اتھ منٛز کِہیٖنۍ۔ یہِ چھُ ترنم اکھ، یہِ چھُ گیٖت اکھ، یہِ چھُ گٮ۪وُن اَسہِ، اتھ ترٛاوو نہٕ أسۍ یَلہٕ أسۍ یہِ۔ بہرحال وٲتِو تُہۍ انشاء اللہ جدہ ایرپورٹ۔ جدہ ایرپورٹ چھُ بِزی ایرپورٹ، تَتہِ لَگہِ تھوڑا ٹایم، اِمیگریشن، پاسپورٹَس مۄہر وغیرہ، تَتہِ لَگہِ ٹایم تہٕ نیٖرِو تُہۍ تَتہِ انشاء اللہ۔ تۄہہِ آسہِ گٲڑۍ تیار، سپیشل گٲڑۍ۔ گاڑِ کھٔسِو تُہۍ پَنُن سامان ہٮ۪تھ اور واتان چھُو تُہۍ مکہ مکرمہ۔ مکہ مکرمہ ییٚلہِ تُہۍ وٲتِو، تلبیہ چھُ پَرُن، تلبیہ گژھِ نہٕ کینٛہہ۔ اَتہِ یی أکِس جایہِ، تَتھ چھِ ناو حدوٗدِ حرم۔ تَتھ چھِ حدوٗدِ، تَتہِ آسہِ یِتھ کٔنۍ رٮ۪ہَل پٔٹا ہِش اَکھ بٔنِتھ۔ یی اَتھِ، اگر تُہۍ سمجھدار ٲسِو، یی تۄہہِ اَتھِ۔ حدوٗدِ حرم کیٛاہ مطلب گوٚو؟ بہٕ سمجھاوٕ اَکھ کَتھ۔ شُکرُک گژھِ پٲدٕ، شُکرُک مادٕ گژھِ پٲدٕ۔ حدوٗدِ حرم مطلب گوٚو رۄبا، ییٚمہِ اَپور ہیٚکہِ صرف ایٖمان وولُے أژِتھ، بے ایٖمان اَژِ نہٕ اور۔ ہے رۄبا، چون کوٗتاہ احسان مےٚ پٮ۪ٹھ، مےٚ دیُتتھا ایٖمان، اور آز چھُس بہٕ اَپٲرۍ پَکان، مےٚ نہ رُکان وول کانٛہہ۔ دُنیاہُک بے ایٖمان ہیٚکہِ نہٕ تَپٲرۍ أژِتھ۔ ژےٚ تٔمِس دیُت رۄبَن ایٖمان، شُکُر کر رۄبا، بہٕ چھُس اَپٲرۍ پَکان، کیٛاہ ایٖمان ہٮ۪تھ چھُس پَکان۔ بہرحال پٔکِو تُہۍ، یُس زَن وۄنۍ شوقیٖن آسہِ، واقعی شوقیٖن آسہِ، ذوق وول آسہِ، أمِس چھِ تمنا بہٕ وٕچھَن خۄداے سُنٛد گَرٕ۔ آے ہاے ہے، سُہ بیت اللہ۔ ییٚلہِ مول اوس اوٚنٛگجہِ تھپھ کران، أتی اوس نِوان مسجد اَسہِ، أتی اوس وَنان، "کر نیت، کر نیت، متوجہاً الی جہۃ الکعبۃ۔" بہٕ چھُس بُتھ کَکُن کران۔ آے ہاے، ییٖتِس کالَس اوسُس بہٕ کعبَس کُن بُتھ کران، آز وٕچھ بہٕ پنٛنیو أچھو سۭتۍ خانہ کعبہٕ۔ لۄکُٹ کَتھ چھَنہ؟ لیکن سُہ گٔے سُہ یَس عظمت آسہِ۔ تَتہِ چھِ وَسان کنٹِنیوٗ 120 رحمتہٕ۔ کٔژ؟ لیکن یہِ تِمنٕے اَتھِ یِمن تِم أچھ، تِم أچھ بنٲوزیو، أچھ بنٲوزیو۔ بہرحال، درٛاو تُہۍ، بَسہِ کھٔسِو۔ یُس زَن یہِ شوقیٖن آسہِ، عشقہٕ وول آسہِ، گٲڑۍ چھِ پَکان تَتہِ 150 سپیٖڈ قریٖب، لیکن أمِس باسہِ گٲڑۍ چھِ پَکان وارٕ وارٕ، بہٕ آسہٕ ہا پٔرِندٕ، بہٕ وُڈٕ ہا، بہٕ واتہٕ ہا جلدی۔ بہٕ واتہٕ ہا کیٛاہ؟ اور ہُپٲرۍ چھِ أمِس زٕ چیٖز۔ اَکہِ طرفہٕ چھَس پنٛنٮ۪ن گُناہَن کُن نظر، ہے رۄبا، بہٕ کَپٲرۍ چھُس پَکان یِمَن مُقدس جایَن؟ اس لیے چھُ اِنسان اوٚش ہاران، بہٕ کوٚت اور؟ لیکن بیٚکہِ طرفہٕ چھُ رۄبَس رحمتَس کُن نظر، رۄبا، میٛٲنۍ گُناہ چھِ واریاہ تٔتھۍ، لیکن چٲنۍ مغفرت چھِ اَمہِ کھۄتہٕ تہِ بٔڑ۔ اَمہِ کھۄتہٕ تہِ۔ أڑہَن چھُ اُمید، أڑہَن چھُ خوف، أتھۍ منٛز نیران چھِ أمِس۔ أمِس چھُ اوٚش تہِ وَسان، أمِس چھِ کھِن تہِ وَسان۔ یہِ چھُنہٕ پَرواے کَران، دیوانہٕ سٕنٛدۍ پٲٹھۍ پَکان چھُ۔ لبیک اللہم لبیک، صرف تلبیہ۔ ییٖتِس کالَس واتان واتان وٲتِو تُہۍ، 1.5 گٲنٛٹہٕ لَگہِ ہا، گٲنٛٹہٕ لَگہِ ہا، کیُتھ آسہِ تَتہِ ٹریفِک نظام آسہِ، تُہۍ وٲتِو ہوٹل۔ تُہۍ وٲتِو پَنُن۔ وٕنکیٚس کَتھ جایہِ چھِو تُہۍ؟ وٕنکیٚس کَتھ جایہِ چھِو تُہۍ؟ ہے، ہوٹلَس منٛز۔ تُہۍ کَتہِ چھِو وٕنکیٚنَس؟ ہوٹلَس قریٖب وٲتِو۔ تۄہہِ چھُو احرام گٔنٛڈِتھ۔ کھٔسِو تُہۍ پنٛنِس ہوٹلَس۔ تَتہِ وٕچھِو کَمرٕ کُس چھُو، پور کُس چھُو، کَتھ فلورَس منٛز چھُو، کیٛاہ نمبر چھُو۔ تھٲیِو پَنُن سامان۔ پَنُن تھٲیِو کیٛاہ؟ سامان تھٲیِو اَصٕل پٲٹھۍ، گٔژھِو فرٛٮ۪ش۔ فرٛش مطلب گوٚو، وۄنۍ چھُو تۄہہِ نیران وارٕ کارٕ عمرہ کرنہٕ خٲطرٕ۔ بۄچھِ آسہِ، بتہٕ ہٮ۪کو کھٮ۪تھ۔ نِندٕر آسہِ، نِندٕر کرو، لیکن کلس پٮ۪ٹھ تہٕ بُتھِس پٮ۪ٹھ گژھِ نہٕ پردٕ پیوٚن کِہیٖنۍ تہِ نہٕ۔ مردس، زنان گژھِ بُتھ روزُن یَلہٕ۔ یہِ آسہِ پننِس کمرس منٛز، تتہِ آسہِ بہرحال پردُک نظام آسہِ انشاء اللہ۔ تہٕ یُتھُے تُہۍ فرٛش ہیوٗ گٔژھِو، وۄنۍ چھُو تۄہہِ نیرُن انشاء اللہ عمرہ کرنہٕ خٲطرٕ۔ وٕنکیٚنس کتھ جایہِ چھِو تُہۍ؟ ہوٹلس منٛز۔ نیٖرِو تُہۍ، نیٖرزیو تُہۍ ہلکہٕ، گوٚب بور تُلزیو نہٕ، کھرٕ بور چھُنہٕ تُلُن کینٛہہ، صرف احرام زٕ پچہِ، بیٚیہِ زیادٕ کھۄتہٕ زیادٕ سُہ بیگ اکھ، یتھ منٛز چپٕلۍ برو۔ کیٛاہ برو؟ بیٚیہِ چھَنہٕ پریشٲنی۔ بیٚیہِ چھِ اَسہِ تُلُن رۄپیہِ 10-20 رِیال سۭتۍ۔ کٔژ؟ 10-20۔ تِم برو أسۍ یتھ منٛز۔ اَسہِ چھِ شہرٕکۍ تُہۍ وَنان کیٛاہ، گگرِ منٛز۔ تی چھا وَنان؟ أسۍ چھِ وَنان ڈُبہٕ۔ تُہۍ کیٛاہ چھِو اَتھ وَنان؟ ہاں؟ ہٮ۪کہِ نا اَتھ منٛز روٗزِتھ؟ ہے، اَسہِ ہے پھُتِس آب بوٚر، یَتھ منٛز ہٮ۪کو نا بٔرِتھ؟ پَتہٕ راے ژھٮ۪ن پریشٲنی کٔژ۔ 10، 20، 30 رِیال کَتھ منٛز بَرو؟ ہٮ۪کہِ نا بٔرِتھ؟ وۄنۍ کَتھ چھِ تُلُن اَسہِ؟ کُس بیلٹ تُلٕنۍ، تَماشہٕ تُلٕنۍ سۭتۍ؟ یِم راوَن اَتھ، بہٕ ہاوٕ نا تۄہہِ وۄنۍ احرامٕچ کیٛاہ؟ سُہ نہ، سُہ زٲویُل اَن، زٲویُل، کَپُر زٲویُل۔ تو کٔژ، 10-20 رِیال، 30 رِیال تُلزیو تُہۍ سۭتۍ۔ زَنانَن چھِنہٕ کانٛہہ چیٖز ضروٗرت تُلُن۔ زَنانَن چھِنہٕ تُلنٕچ ضروٗرت کانٛہہ۔ نہ سا، سۄ نرم آسان، بِلکُل سُہ کَپُر، یُتھ کَپُر۔ تو درٛوو تُہۍ کوٚت وۄنۍ؟ کعبہ شریٖفَس کُن چھُو تۄہہِ گژھُن۔ احرام چھُ گٔنٛڈِتھ، فرٛش، شوقہٕ سان، شوقہٕ، لیکن نیٖرزیو زیُٹھ آسہِ کانٛہہ، تَس پَتہٕ پَتہٕ پٔکۍزیو۔ تیٖرن ہٕنٛدۍ پٲٹھۍ گٔژھۍزیو نہٕ یَلہٕ۔ اور زیٚوِ پٮ۪ٹھ چھُو تلبیہ۔ مےٚ ووٚن تۄہہِ، تلبیہ کوٚروٕ تۄہہِ کَتہِ شروٗع تۄہہِ؟ ایئرپورٹ۔ ختم کَتھ جایہِ گژھِ؟ حجرِ اسودس نِش۔ گژھِ حظ؟ پکان چھِو تُہۍ، پکان چھِو تُہۍ، وارٕ کارٕ وٲتِو تُہۍ خانہ کعبس، یُس زن چھِ مسجد، تتھ صحنس منٛز۔ اے، صحن چھِ زبردست شاندار۔ تُہۍ وٕچھِو لُکہٕ کۭتیٛاہ، لُکہٕ کۭتیٛاہ چھِ، رۄبن کیٛاہ برکت چھِ کٔرمٕژ۔ کتھ؟ حٲج کۭتیٛاہ چھِ، خوشی چھِ گژھان سٲری۔ دُطرفہٕ لبیک اللہم لبیک چلان۔ بہرحال، یُتھُے گٔژھِو تُہۍ، وٕچھِو تۄہہِ اَکہِ دروازٕ کِنۍ اندر اَژُن۔ سُہ دروازٕ کُس؟ یَتھ جایہِ تۄہہِ موقعہٕ یی۔ یورٕ وَنو نہٕ کانٛہہ دروازٕ کِہیٖنۍ تہِ نہٕ۔ یَتھ جایہِ تۄہہِ یَپٲرۍ مرضی گژھِ، یَپٲرۍ تۄہہِ سہوٗلت گژھِ، تَپٲرۍ ییٖزیو دروازٕ کِنۍ۔ وۄنۍ یُتھُے تور أژِو تُہۍ، اَژان اَژان آسَن تٕہٕنٛزٕ نظرٕ ژھانٛڈان، بہٕ وٕچھٕ ہا نہٕ خانہ کعبہ کَتہِ چھِ۔ پَکان پَکان چھِو تُہۍ تلبیہ پَران، اچانک پیٚیہِ تۄہہِ خانہ کعبس کُن نظر۔ آے ہاے، خۄداے سُنٛد گرٕ چھُ غلاف منٛز ؤلِتھ۔ کیٛاہ نوٗر تتھ وسان، کیٛاہ رحمت تتھ وسان، اچانک پیٚیہِ زِ نظر۔ اور گۄڈٕنِچ نظر چھِ آسان زبردست نظر۔ یہِ چھِ آسان ساعتِ حسنہ۔ ساعتِ، پٔرِو اللہ اکبر خوشی منٛز۔ کیٛاہ پٔرِو؟ یُتھُے وٕچھِو، کیٛاہ پَرو أسۍ؟ اللہ، اَسہِ وٕچھ خانہ کعبہ۔ اور تَمہِ پتہٕ رُکو، کرو دعا۔ کیٛاہ کرو؟ دعا، یہِ تۄہہِ مرضی گژھِ۔ کٲشِر پٲٹھۍ کٔرۍتو، عربی پٲٹھۍ کٔرۍتو، اگر یاد آسہِ، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ کیٛاہ گژھِ پَرٕنۍ؟ دعا کیٛاہ گژھِ کَرُن؟ یِتھ کٔنۍ کَرو، دُنیا تہِ منٛگو، ٲخرت تہِ منٛگو۔ البتہ دَپان، اَتہِ گژھن سٮ۪ل آسٕنۍ برابر دٮ۪ماغچہِ۔ کیٛاہ گژھن؟ اَتہِ گژھِ چالٲکی آسٕنۍ، مٕڈٕ گژھِ نہٕ آسُن کِہیٖنۍ تہِ۔ بہٕ وَنمو تۄہہِ مِثال اَکھ، کیٛاہ منٛگو؟ دَپان، بُزرگ اَکھ اوس۔ کیٛاہ اوس؟ بُزرگَس نِش آیہِ نفر پانٛژھ۔ کٔژ آیہِ؟ بُزرگَس ووٚنُس، "ژٕ کَر حظ دُعا۔" بُزرگ ووٚنُس، "اَکُے اَکُے منٛگہٕ بہٕ، اَکُے دُعا، زٕ نہٕ، صرف کٔژ منٛگان چھُو تُہۍ؟" اَکھ ووٚتھُس، "ہے بُزرگ پیٖر صٲب، کَر حظ میٛانہِ خٲطرٕ دُعا، مےٚ نہ حظ بَچہِ کینٛہہ، مےٚ نہ حظ۔" پیٖرَن کوٚر دُعا، "رۄبا، أمِس سوز تہٕ بَچہِ۔" اَتہِ آو بیٛاکھ، "میٛانہِ خٲطرٕ کَر حظ دُعا۔" دوٚپمَس، "کیٛاہ؟" "مےٚ نہ حظ چھِنہٕ بَچَس بَچہِ کینٛہہ، مےٚ چھِنہٕ۔" "ہے رۄبا، سوز أمِس بَچَس۔" اَکُے دُعا چھُنہ کَرُن۔ ووٚتھُس بیٛاکھ، "ژٕ کیٛاہ؟" "ہے، بہٕ حظ چٮ۪وان دۄہَے ٹیوٚٹھ، تَلہٕ حظ مےٚ سوز، مےٚ حظ گژھِ ہے دۄد آسُن۔" کیٛاہ آسُن؟ "ہے رۄبا، سوز أمِس دۄد۔" کٔژ گٔے؟ بیٛاکھ اکھ ووٚتھُس، "ژےٚ کیٛاہ؟ ہے، بہٕ حظ چھُس شِکَس لَت، مےٚ گژھِ یہِ شِکَس لَت یہِ دوٗر گژھٕنۍ غُربت۔" رۄبَن، پیٖرَن کوٚر أمِس یہِ دُعا۔ کٔژ گٔے؟ ہُہ پوٗنٛژِم اوس کاڑیو۔ کیٛاہ اوس؟ یہِ آسہِ ہے شہرُک، گامُک، گامہٕ کِس ما تَگہِ؟ یہِ کُس آسہِ ہے؟ دوٚپُن، "پیٖر صٲب، میٛانہِ خٲطرٕ دُعا۔" دوٚپمَس، "کَر، کیٛاہ چھُے وَنُن؟" دوٚپُن، "ژٕ کَر حظ مےٚ اَکُے دُعا۔ بہٕ حظ گژھٕ ہا نہٕ یِمو پنٛنیو أچھو وٕچھُن، پنٛنیو شُرٮ۪ن ہٕنٛدۍ شُرۍ سۄنہٕ سٕنٛدٮ۪ن بانَن منٛز دۄدٕ بَتہٕ کھٮ۪وان۔" کیٛاہ؟ یِم کٔژ گٔے؟ کینٛہہ بوٗزوٕ تۄہہِ؟ بہٕ حظ گژھٕ ہا پنٛنیو أچھو کیٛاہ وٕچھُن؟ شُرٮ۪ن ہٕنٛدۍ شُرۍ سۄنہٕ بانہٕ منٛز کیٛاہ کھٮ۪وان؟ ییٚمہِ قٕسمٕچ۔ یی مٔنٛگزیو تُہۍ۔ کیٛاہ مٔنٛگزیو؟ رۄبا، بہٕ آسہٕ ہا یور۔ خبر کِتھ کٔنۍ ووٚن تَس، مےٚ نا تَگی نہٕ منٛگُن تہِ وۄنۍ کِہیٖنۍ نہٕ۔ بہٕ یہِ منٛگَے نا أزکہِ پٮ۪ٹھ، سُہ تھٲیزٮ۪م قبوٗل۔ سُہ تھٲیزٮ۪م کیٛاہ؟ کُنٛز رَٹو پنٛنِس اَتھَس منٛز۔ یہِ گٔے کیٛاہ رَٹٕنۍ؟ أتھۍ چھِ ناو مستجاب الدعوات۔ مستجاب۔ بہرحال، پَکان چھُو، کوٚروٕ تۄہہِ دُعا۔ وۄنۍ چھُو تۄہہِ واتُن حجرِ اسودس نِش۔ تلبیہ چھُو پران۔ حجرِ اسود چھِ یِوان جنوٗب مشرق کوٗن۔ کیٛاہ چھِ یِوان؟ جنوٗب مشرق۔ جنوٗب۔ تَلہٕ حظ، تُہٕنٛزِ مسجد کُس چھُ جنوٗب مشرق؟ یَتھ مسجد کُس چھُ جنوٗب مشرق؟ مو تاونہٕ، یہِ تہِ نہٕ پتہ کینٛہہ۔ یِوان، یِم ہونس یور۔ یہِ پٲٹھۍ چھِ أسۍ، یہِ چھا جنوٗب مشرق پٲٹھۍ؟ وۄنۍ کُس جنوٗب مشرق، کُس ہیوٗ کوٗن گوٚو؟ نہ، اَکُے کوٗن، جنوٗب تہٕ مشرق۔ آ، کہِ ہُہ یہِ کوٗن۔ گوٚو نہ حظ؟ سُہ کیٛاہ گوٚو؟ جنوٗب۔ تو حجرِ اسود کَتھ جایہِ چھِ یِوان؟ جنوٗب مشرق۔ یِتھ کٔنۍ وَنو۔ یہِ چھِ بلا تشبیہ خانہ کعبہ۔ وۄنۍ کُس کوٗن چھُ اَتھ؟ یَتھ جایہِ چھُ تۄہہِ واتُن۔ یہِ حظ چھُ جنوٗب، یَتھ کوٗنَس چھُ واتُن تۄہہِ۔ وۄنۍ اگر تُہۍ تَگہِ نہٕ پرزناوُن جنوٗب، تۄہہِ توٚگوٕ نہٕ ییٚتہِ پرزناوُن، تَتہِ کیٛاہ پرزنٲیِو تُہۍ؟ تۄہہِ ووٚنوٕ یَپٲرۍ تہِ، شُمالَس ووٚنوٕ جنوٗب۔ تَتہِ وٕچھِو تُہۍ، تَتہِ چھِ اَمہِ سایڈٕ نیٖج لایٹ ہیٚرِ کَنۍ، نیٖج، یِہوٚے چھُ سکوٗن۔ اگر نہٕ یہِ تہِ لٔج اَتھِ کینٛہہ، تیٚلہِ وٕچھِو تَتہِ لُکھ چھِ کَران یِتھ کَنۍ۔ نیران چھِ، یِہوٚے چھُ واتُن۔ واتُن چھُ ییٚتہِ کوٚت جایہِ؟ کَتھ میٛٲنۍ بوٗزِو۔ یہِ ییٚتہِ بوٗزِو تہِ کٔرۍزیو، یہِ تَتہِ وٕچھِو تہِ کٔرۍزیو نہٕ کینٛہہ۔ کیٛاہ ووٚن مےٚ؟ یہِ ییٚتہِ بوٗزِو تہِ، یہِ تَتہِ وٕچھِو۔ وٕچھِو کیٛازِ؟ تُہۍ وٕچھِو تَتہِ وارٕ کارٕ۔ أسۍ چھِنہ خانہ کعبَس احترام کران؟ أسۍ چھِ کران اوکُن کھۄر۔ تَتہِ چھِ أڑۍ بدنصیٖب کھۄر کوکُن کران۔ ژٕ تہِ کرکھٕ تی؟ ژٕ کرکھٕ تی؟ تَتہِ وٕچھو، أسۍ چھِ کران قرآنَس احترام۔ سُہ چھُ قرآن شریٖف پران پران، أمِس کھٔژ نِندٕر، ترٛٲوٕن یِہوٚے لَرِ۔ کُس؟ ژٕ کرکھ حظ یہِ؟ ہاں؟ یہِ کرو نہٕ أسۍ۔ یِتھَے کٔنۍ چھِ تَتہِ واریاہ کینٛہہ کران، تِمَن نہٕ تَگان بِچارٮ۪ن، ژٕ کٔرۍ زِ نہٕ کینٛہہ۔ یہِ ییٚتہِ بوزَکھ، تی کٔرۍ زِ، یہِ تَتہِ وٕچھَکھ۔ مثلاً، سٲنۍ موج بیٚنہِ کورِ نیرِ با پردٕ، با حیا، با ادب۔ تَتہِ وٕچھ واریاہ تِم بے ادب۔ یہِ کَرِ بے ادب؟ یہِ گژھِ نہٕ بے ادب گژھُن کِہیٖنۍ تہِ نہٕ۔ یہِ ییٚتہِ بوٗزِو، یہِ تَتہِ وٕچھِو۔ تہٕ بہرحال واتُن چھُ تۄہہِ یَتھ کوٗنَس۔ کَتھ کوٗنَس؟ وۄنۍ چھُ تۄہہِ کَرُن طواف شروٗع۔ اَتھ جایہِ چھُ تۄہہِ کَرٕنۍ شےٚ کامہِ۔ کٔژ؟ مےٚ ووٚن نا، گٔنٛزرِتھ نِیِو، گٔنٛزرِتھ دِیِو۔ کٔژ کامہِ؟ شےٚ کامہِ۔ یَتھ جایہِ کٔژ کامہِ چھِ؟ یہِ اَکھ گوٚو یہِ حجرِ اسود یِتھ کَنۍ، اَتھ بِلکُل سیوٚد۔ وۄنۍ چھُنہٕ اور واتُن، وۄنۍ چھُ اَکھ قدم یُکنُے اَسہِ۔ کوکُن؟ یوکُن۔ اَکھ قدم یِتھ کَنۍ، کُنہِ تہِ جایہِ۔ اَتھ جایہِ چھِ کَرٕنۍ ترٛےٚ کامہِ۔ کٔژ؟ نمبر 1، تلبیہ کرو بنٛد۔ تلبیہ کتہِ کریو شروٗع أسۍ؟ جہازس منٛز۔ وۄنۍ ییٚتہِ کرو نمبر 1۔ نمبر 2، أسۍ کرو اضطباع۔ اضطباع گوٚو مردن چھِ کڑٕنۍ دٔچھِنۍ نٔر نٮ۪بر۔ احرامس کڑٕنۍ دٔچھِنۍ نٔر۔ سون کٲشُر چھُ یِوان ہوٹلہٕ پٮ۪ٹھے کٔڑِتھ تاونس۔ أڑۍ چھِ جہازے منٛز کڑان نٮ۪بر۔ یہِ کتھ جایہِ چھِ کڑٕنۍ نٮ۪بر؟ کتھ بوٗزِو میٛٲنۍ، بہٕ کیٛاہ ونان چھُس۔ کتہِ چھِ کڑٕنۍ؟ حجرِ اسودس أتۍ جایہِ۔ کٔژ کامہِ گٔے؟ نمبر 3، اَسہِ چھِ کَرٕنۍ طوافٕچ نیت۔ ہُتہِ کَرے اَسہِ عمرٕچ نیت۔ وۄنۍ کیٛاہ کَرو؟ خۄدایا، بہٕ چھُس طوافٕے، یہِ کَرتَم آسان، بیٚیہِ کَرتَم قبوٗل۔ کٔژ کامہِ؟ نمبر 1، بہٕ تُلَن اَکہِ اَکہِ۔ رَلٲیِو حالَس تُہۍ آواز، پریشٲنی چھَنہٕ کِہیٖنۍ تہِ نہٕ۔ نمبر 1، نمبر 2، مردن اضطباع، نٔر نٮ۪بر۔ نمبر 3، طوافٕچ نیت۔ گٔے حظ؟ یُتھُے یہِ ترٛےٚ کامہِ گٔے، پَتہٕ یِمو أسۍ بیٚیہِ اَکھ قدم یوکُن۔ وۄنۍ کَرو أسۍ اوکُن خانہ کعبَس کُن بُتھ پوٗرٕ۔ حجرِ اسود کُن کَرو بُتھ أسۍ۔ کُنہِ تہِ جایہِ دوٗرٕے۔ وۄنۍ گژھِ سون سیٖنہٕ اَتھ برابر گژھُن یِتھ کٔنۍ۔ کَتھ سۭتۍ؟ اَتہِ چھِ کَرٕنۍ وۄنۍ کامہِ ترٛےٚ بیٚیہِ۔ اَکھ قدم یوکُن آسہِ ترٛےٚ، اَکھ قدم یوکُن آسَن کٔژ؟ نمبر 1، أسۍ کَرو تکبیٖر۔ یِتھ کٔنۍ نمازِ منٛز پَران چھِ، بسم اللہ، اللہ اکبر۔ مرد یوٚت تام، زنان ییٚتہِ پٮ۪ٹھ۔ نمبر 1، تکبیٖر۔ نمبر 2، استلام۔ نمبر 2، استلام مطلب گوٚو، اَسہِ اوس حجرِ اسودس پٮ۪ٹھ اَتھٕ تھٲیِتھ بوسہٕ کَرٕنۍ، لیکن اور واتو نہٕ أسۍ وٕنکیٚنَس کِہیٖنۍ تہِ نہٕ۔ وۄنۍ کَرو أسۍ یِتھ کَنۍ، اُکنُے کَرو اِشارٕ حجرِ اسودس کُن، یہِ نیت کٔرِتھ زَن تھٲے مےٚ اَتھٕ حجرِ اسودس پٮ۪ٹھ، پَتہٕ کَرو یِمنٕے بوسہٕ۔ کٔژ گٔے؟ نمبر 3، اَسہِ چھُ بُتھ اوس نا خانہ کعبس کُن، وۄنۍ کَرو أسۍ ٹٔرٕن ییٚتہِ پٮ۪ٹھ، وۄنۍ کَرو پھیُک خانہ کعبس کُن۔ کھۄر گژھن کوکُن؟ وۄنۍ گژھن کھۄر برٛونٛہہ کُن، وۄنۍ گژھن نہٕ کھۄر خانہ کعبس کُن، وۄنۍ گژھِ سیٖنہٕ تہِ کوکُن؟ کٔژ کامہِ حظ گٔے؟ شےٚ۔ بیٚیہِ یِمن اَکہِ پھِرِ، پَتہٕ تُلہٕ بہٕ تھوٚد کانٛہہ سا۔ یُتھُے أسۍ یوکُن واتو، اکھ قدم یوکنُے۔ نمبر 1، تلبیہ بنٛد۔ نمبر 2، اضطباع، مردن زٔنۍ نٔر کڑٕنۍ نٮ۪بر۔ نمبر 3، طوافٕچ نیت۔ پتہٕ پکو بالکل اتھ سیٚزرس منٛز، سیٖنہٕ اُکنُے۔ نمبر 1، برابر کرن تُہۍ اتھ تکبیٖر۔ نمبر 2، استلام، اتھ کرو بوسہٕ۔ اور نمبر 3، ٹٔرٕن دِمو۔ کتٮ۪تھ؟ ییٚتہِ دِمو أسۍ ٹٔرٕن۔ سٲنۍ حٲج چھِ کٲم کران، سٲنۍ حٲج چھِ کران ییٚتہِ پٮ۪ٹھ پکان، پکان سیوٚدُے خانہ کعبس کُن بُتھ، ییٚتہِ، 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 ییٚتہِ دِوان ٹٔرٕن۔ کتہِ؟ میٲنۍ کتھ وٕچھِو تُہۍ، تُہۍ چھِو اورکُن وٕچھان۔ سٲنۍ حٲج چھِ پکان ییٚتہِ ساتن خانہ کعبس کُن بُتھ، ییٚتہِ، ییٚتہِ، ییٚتہِ وٲتۍ، ییٚتہِ دِوان ٹٔرٕن۔ یہِ چھُ گُناہ۔ ییٚتہِ پٮ۪ٹھ گژھِ احرام شروٗع۔ کتہِ پٮ۪ٹھ؟ ییٚلہِ ٹٔرٕن تۄہہِ ییٚتہِ دِتُو، یہِ مطلب گوٚو نوٚم آے نہٕ اَتھ کَتھ منٛز، طوافَس منٛز اَسہِ۔ تَوَے کَتہِ پٮ۪ٹھ دِیِو ٹٔرٕن تُہۍ؟ تَتہِ چھِنہٕ یِمَن چیٖزَن وٕچھانٕے کانٛہہ۔ کٕمَن؟ تَتہِ چھِنہٕ وٕچھان، ییٚلہِ نہٕ وٕچھ کِہیٖنۍ، پَتہٕ مرضی پَنٕنۍ۔ تَوَے ووٚن مےٚ یہِ تَتہِ وٕچھِو۔ کٔژ کامہِ گٔیَس؟ شےٚ۔ تَلہٕ حظ ؤنِو اَکھ نفر شےٚ کامہِ کیٛاہ ؤنۍ مےٚ؟ تھوٚد وۄتھ سا۔ گۄڈٕ چھُ کَرُن تلبیہ بنٛد۔ آ۔ بیٚیہِ چھُ کَرُن دٔچھِنۍ نٔر چھِ کَڑٕنۍ مردن نٮ۪بر۔ ٹھیٖک۔ بیٚیہِ چھُ کَرُن، یہِ حظ یہِ نیت چھِ کَرٕنۍ، بیٚیہِ طوافٕچ نیت چھِ کَرٕنۍ۔ ٹھیٖک۔ بیٚیہِ ترٛےٚ کامہِ۔ پَتہٕ چھُ خانہ کعبَس کُن بُتھ کٔرِتھ۔ آ۔ چھُ کَرُن گۄڈٕ، یہِ حظ اللہ۔ تکبیٖر۔ تکبیٖر۔ کِتھ کٔنۍ کَرٕ تکبیٖر؟ اللہ اکبر، پوٗرٕ کَنَس تام اَتھٕ تُلُن۔ ٹھیٖک۔ ترٛاوُن چھُ پَتہٕ اَتھٕ یَلہٕ۔ آ۔ پَتہٕ چھُ کَرُن، یہِ حظ استلام۔ گۄڈٕ گوٚو اُکنُے کَرُن، اُکنُے وٕچھِتھ پَتہٕ گوٚو۔ آ۔ بسم اللہ، اللہ اکبر چھِ أسۍ پَرناوان۔ آ، پَر سا، حرج چھُنہٕ کینٛہہ۔ آ۔ بیٚیہِ چھُ پَتہٕ ٹٔرٕن، دِ ٹٔرٕن۔ تَلہٕ کِتھ کٔنۍ دِکھ ٹٔرٕن؟ خانہ کعبَس کُن تہٕ پَتہٕ چھُ پھیُک گژھِ کوکُن گژھُن؟ اَتھ حجرِ اسودَس کُن۔ گٔے حظ، وۄنۍ نیرو أسۍ، وۄنۍ نیرو أسۍ کوکُن؟ طوافَس۔ لیکن نیرُن چھُ اَسہِ کھووُرِ۔ کیٛاہ نیرُن چھُ؟ حالانکہ اِسلامَس منٛز چھُ دٔچھُن، کیٖپ رایٹ، ییٚتہِ گوٚو کیٖپ لیفٹ۔ تۄہہِ چھا پَتہ کیٛازِ؟ سٲنۍ علماء وَنان، یہِ کیٛازِ آو وَننہٕ کھووُر پٔکِو سا؟ کیٛاہ پَکُن؟ دَپان، یہِ وٕچھتو تُہۍ، تۄہہِ چھُنا گَرِ واشِنٛگ مِشیٖن؟ تَتھ منٛز دِوان مٔکٕرۍ پَلو دٔرِتھ، پٮ۪ٹھٕ کَران کٲم، دِوان پوڈَر دٔرِتھ، دِوان بَٹُن۔ پَتہٕ کیٛاہ گژھان تَتھ؟ چَکر کیٛاہ کَران؟ یِوان چھۄکھ وَن۔ اِنسانَس چھِ ساروی کھۄتہٕ اَصٕل چیٖز اور موٚکُر چیٖز، سُہ گوٚو دِل۔ سُہ کیٛاہ چھِ؟ دِل چھِ آسان شاید کھوورِ طرفہٕ۔ ییٚتہِ کَپٲرۍ چھِ آسان؟ کِنہٕ ییٚتہِ چھِ آسان دٔچھِنۍ شہرَس؟ کَپٲرۍ چھِ آسان؟ اگر ژٕ دٔچھِنۍ کَرَکھ طواف، یہِ کوکُن گوٚو؟ یہِ گوٚو نٮ۪بر۔ وۄنۍ ییٚلہِ یِتھ کٔنۍ کَرو، یہِ کوکُن گوٚو؟ یہِ بوٗزتو بِلا تشبیٖہ خانہ کعبہ بوٗزتو واشِنٛگ مِشیٖن۔ اور پَلو بوٗزتو سون دِل، یہِ دِیِو اَتھ منٛز دٔرِتھ۔ پٮ۪ٹھٕ روٗزِو تسبیٖح ہَتھ پَتہٕ گٔے موٹر۔ کیٛاہ گٔے؟ سَتَن چکرَن منٛز گٔے دِل اِنشاء اللہ صاف۔ نہ روزٮ۪س کیٖنہٕ، نہ روزٮ۪س بُغض، نہ روزٮ۪س حسد، نہ روزٮ۪س تکبر، نہ روزٮ۪س غروٗر، کانٛہہ چیٖز روزٮ۪س نہٕ اِنشاء اللہ کِہیٖنۍ نہٕ۔ بہرحال درٛوو تُہۍ طواف خٲطرٕ۔ کیٛاہ درٛوو؟ ترٛٮ۪ن چکرن چھُ ہُتہِ پٮ۪ٹھ چھُ شروٗع، ہُہ کیٛاہ کوٗن؟ کُس ہیوٗ؟ یہِ چھُنا یِم تھمب ژور، اکھ، زٕ، ترٛےٚ تہٕ ژور۔ اَتھ چھِ وَنان رُکنِ ہِندی۔ رُکنِ؟ اَپٲرۍ چھُ ہِندوستان۔ اَتھ چھِ وَنان کیٛاہ؟ رُکنِ؟ یَتھ چھِ وَنان رُکنِ یَمنی، یَتھ یِس۔ آ، اَپٲرۍ چھُ یَمن۔ یہِ گوٚو عراقی تہٕ یہِ گوٚو شامی۔ عراقی تہٕ اَپٲرۍ گوٚو عراق تہٕ شام۔ خٲر، اَسہِ چھُ نۄمَن دۄن مطلب، کٕمَن دۄن؟ طواف کَتہِ پٮ۪ٹھ گوٚو شروٗع تۄہہِ؟ آ، کِہیٖنۍ پٮ۪ٹھ گوٚو۔ درٛوو تُہۍ۔ دَپان، ترٛٮ۪ن چکرن گژھِ تھوڑا پَکُن اِنسان بہادُری سان۔ کیٛاہ پَکہِ؟ مرد۔ زنان پَکہِ وقار سان۔ اگر زنان چھِ سۭتۍ، سۭتۍ تہِ پَکہِ وارٕ وارٕ، پریشٲنی چھَنہٕ کِہیٖنۍ تہِ۔ زنان کَرِ پٔتۍ کِنۍ ژےٚ تھپھ، حرج چھُنہٕ تَتھ منٛز، سُہ کَرِ چٲنِس احرامَس تھپھ۔ یَتھ ژٕ پَکناوان پانَس برٛونٛہہ برٛونٛہہ، حرج چھُنہٕ تَتھ منٛز کِہیٖنۍ تہِ نہٕ۔ نیٖرِو تُہۍ ہُتہِ پٮ۪ٹھ، کٔرِو شروٗع۔ وٲتِو تُہۍ بیٚیہِ أتھۍ جایہِ۔ کَتھ جایہِ؟ أتھۍ حجرِ اسود، ییٚتہِ اوس، ییٚتہِ شروٗع کٔرِو تُہۍ۔ اَتہِ گوٚو بیٚیہِ کَرُن بسم اللہ، اللہ اکبر، وللہ الحمد، کوٚر بوسہٕ۔ کیٛاہ کوٚر؟ اَتہِ وٲتِتھ چھُ کَرُن بیٚیہِ بوسہٕ۔ بوسہٕ گژھن گژھٕنۍ نَو۔ کٔژ گژھن گژھٕنۍ؟ نَو۔ ٹھیٖک؟ کٔژ گژھن بوسہٕ؟ یاد تھٲیزیو۔ تَتہِ وٕچھ تَتہِ نہٕ کِہیٖنۍ، تَتہِ نہٕ مۄربا تۄہہِ بِچارِ۔ تو گۄڈٕنیُک چکر ییٚلہِ کوٚروٕ تۄہہِ، کوٚروٕ تۄہہِ بیٚیہِ بوسہٕ۔ ٹھیٖک؟ پَتہٕ گوٚو بیٚیہِ دوٚیِم تہٕ ترٛیٚیِم چکر۔ گٔے ترٛےٚ چکر۔ پَتہٕ چھِ ژور چکر کَرٕنۍ وارٕ وارٕ۔ ژور چکر کَرٕنۍ۔ یُتھُے وۄنۍ لاسٹ چکر گوٚو، یہِ گوٚو سٔتِم چکر۔ کٔژِم گوٚو؟ بیٚیہِ کَرو بسم اللہ، اللہ اکبر، وللہ الحمد۔ بوسہٕ کٔژ گٔے؟ کٔژ گٔے؟ ٲٹھ۔ گژھن کٔژ گژھٕنۍ؟ تھٲیِو حالَس اَکھ وۄزمُے۔ اَکھ تھٲیِو حالَس کیٛاہ؟ بہٕ وَنہٕ وۄنۍ یہِ کَتہِ گژھِ مسلہٕ۔ کَرِ حظ اَسہِ کٔژ چکر گٔے أسۍ؟ یہِ زٲنِتھ مےٚ چھُ آز پَنُن دِل پاک کَرُن۔ مےٚ چھُ پَنُن دٮ۪ماغ پاک کَرُن۔ خانہ کعبَس أنٛدۍ أنٛدۍ نَژٕ بہٕ، قرآن، وليطوفوا بالبيت العتيق، نٔژِو میٲنِس خانہ کعبَس أنٛدۍ أنٛدۍ۔ کٔرِو تُہۍ ستھ چکر مُکمل۔ لیکن ستن چکرن منٛز گژھِ بُتھ تہِ گژھُن برٛونٛہہ کُن، کھۄر تہِ گژھن روزُن کوکُن؟ خانہ کعبَس کُن چھُنہٕ بُتھ تہٕ کھۄر کَرٕنۍ۔ ہاں، یِژھ گٔنۍ استلام پیٚیہِ اَسہِ کَرُن، تِژھ گٔنۍ چھےٚ مجبوٗری، کیٛاہ کوٚر اَسہِ؟ اوکُن گژھِ بُتھ، کھۄر نہٕ کینٛہہ، کھۄر نہٕ، پٔکِو تُہۍ۔ گٔے ستھ چکر گٔیَس۔ وۄنۍ چھُ کٲشرٮ۪ن بوٚڑ بارٕ مسلہٕ، ستن چکرن منٛز پَرٕ کیٛاہ بہٕ؟ وَنان چھَس مولوی دعا، یہِ بِچور گژھان دعن تَلَے دٔبِتھ، أمِس چھُنہٕ روزان یادا۔ بہٕ کَتہِ اَنہٕ گَرا کِتاب، گَرا ہُہ؟ مہٕ کٔرِو تُہۍ پریشٲنی، بہٕ وَنمو تۄہہِ کیٛاہ پَرُن۔ اور بیٚیہِ چھِ کَرٕنۍ اِنسانَس ستھ چکر، یہِ چھُ نوٚو تۄہہِ۔ تُہۍ یُتھُے کران، تھاوان چھِو سُہ تسبیح ستن ہٕنٛز۔ کٔژَن ہٕنٛز؟ اَتھ چھِ آسان پانٛژھ چکر گٔمٕتۍ، وُنہِ چھِ آسان ترٛٮ۪نَے پٮ۪ٹھ اونٛگٕج موج تاونَس۔ کیٛاہ چھِ آسان گٔمٕتۍ؟ کٲشرٮ۪ن چھُنہٕ روزان یادا روزان۔ بہٕ وَنمو تۄہہِ اَتھ ژھَل۔ کیٛاہ وَنمو؟ اَسہِ چھَنہٕ زیادٕ یاد کینٛہہ، اَسہِ چھِ کلمہٕ شےٚ یاد۔ کیٛاہ؟ چھِنہ کلمہٕ شےٚ یاد؟ تہٕ گۄڈٕنِکِس چکرَس پٔرۍزیو سٲرسٕے گۄڈٕنیُک کلمہٕ۔ کیٛاہ پٔرِس؟ دوٚیمِس گوٚو؟ شٮ۪ن کیٛاہ گوٚو؟ یہِ چھُنہ سہل؟ پَتہٕ لا ہۄتھ پَرو ایمان مفصل، ایمان مجمل، یا پَرو ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب۔ یا روزو کٲشِر پٲٹھۍ وَنان۔ بہٕ اوسُس اَکہِ دۄہ، مےٚ ٲسۍ کٲشِر سۭتۍ بَڑٕ زبردست نفر۔ مےٚ دوٚپ، "تَلہٕ أسۍ ہا پَرو پَنٕنۍ اوراد شریٖف۔" کیٛاہ پَرو؟ أسۍ پَرو پَنٕنۍ اوراد شریٖف۔ فی الحال پٔرۍزیو نہٕ تُہۍ، فی الحال پٔرۍزیو تُہۍ کُس؟ ییٖتِس کالَس تۄہہِ عادت ہیوٗ گژھِ۔ تہٕ شٮ۪ن پٔرۍزیو تُہۍ کیٛاہ کلمہٕ؟ شےٚ۔ اور سٔتمِس پٔرۍزیو تُہۍ ایمان مفصل، ایمان مجمل، یا پٔرۍزیو ربنا۔ گوٚو حظ مسلہٕ؟ اگر وۄنۍ یاد آسہِ، تیٚلہِ چھِ نِم کوٗنہٕ پٮ۪ٹھ ہۄتھ کوٗنَس تام پَرُن، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار وادخلنا الجنة مع الابرار یا عزیز یا غفار یا ارحم الراحمین۔ اگر نہٕ یاد آسہِ، گھبراونٕچ چھَنہٕ ضروٗرتھا کِہیٖنۍ۔ أسۍ چھِ کٲشِر، سون کلمہٕ بوزِ رۄب پانَے۔ یُتھُے تِم ستھ چکر مۄکلے، بوسہٕ کٔژ گٔے؟ ٲٹھ۔ وۄنۍ گٔژھِو تُہۍ کٲم، أتی چھُو اَتھ یورٕ کَنہِ چھُو، یہِ گوٚو حجر اسود، یورٕ کَنہِ گٔے دروازٕ، أتھۍ سیٚدرَس منٛز چھِ جاے، تَتھ چھِ وَنان مقامِ ابراہیم۔ تَتھ وٕچھزیو تُہۍ، طواف کران کران وٕچھِو تُہۍ، تَتھ چھِ حضرت ابراہیم علیہ السلام سٕنٛدِ پایہِ مُبارکٕکۍ نِشان وٕنہِ تہِ موٗجوٗد۔ آے ہاے، کیٛاہ ٲسۍ یِم ولی خدا، کہِ کَنہِ روٚٹ نِشان جِگرَس منٛز۔ کَتھ منٛز؟ کَنہِ روٚٹ کٔمۍ سُنٛد جِگر نِشان؟ ابراہیم سُنٛد پایہِ مُبارک نِشان۔ تُہۍ وٕچھِو تَتہِ، پایہِ مُبارک نِشان چھِ تَتہِ۔ تَتہِ وٕچھو، یَتھ جایہِ موقعہٕ آسہِ، أتھۍ جایہِ کٔرۍزیو نہٕ جملِنگ کِہیٖنۍ تہِ نہٕ۔ یَتھ جایہِ موقعہٕ آسہِ، پٔرۍزیو زٕ رکعت نماز، یِم چھِ وٲجِب۔ یِم چھِ، واتخذوا من مقام ابراہیم مصلی۔ یُتھُے زٕ رکعت نماز پٔرِو، پَتہٕ چھِ وَنان أسۍ، تُہۍ یِیِو سا دروازَس نِش، أتی کٔرِو سا وۄدٕ وۄدٕ اَتہِ۔ لیکِن وٕنکیٚنَس گٔژھِو نہٕ تُہۍ، یہِ گوٚو پَتہٕ۔ فی الحال یِیہِ نہٕ تَتہِ موقعہٕ تَتہِ کِہیٖنۍ تہِ نہٕ۔ زٕ رکعت نماز پٔرِو اور چیٚیِو تُہۍ ترٛیش، زمزم۔ کیٛاہ چیٚیِو؟ تَتھ چھُ آسان دۄیہِ قٕسمٕچ زمزم، کولڈ، not cold. عربی پٲٹھۍ مُبرد تہٕ غیر مُبرد۔ یَس یہِ وَیہِ تہٕ سُہ چیٚیہِ۔ بہتر گوٚو گرمٕے چیوٚن، ٹھنٛڈ نہٕ زیادٕ چیوٚن کِہیٖنۍ نہٕ۔ کٲشرٮ۪ن چھُ وَیان کَمٕے پَہنَس۔ اَسہِ چھُ وَیان، چیٚیِو ترٛیش، یَڈ بٔرِتھ چیٚزیو۔ کیٛاہ چیٚزیو؟ اور ییٚمہِ نیتہِ چیٚیہِ، اللہ تعالیٰ چھُ سُہ نیت عطا کران۔ کیٛاہ چیٚیہِ؟ ییٚمہِ نیتہِ چیٚیہِ۔ اگر بیمار چھِ، تَمہِ نیتہِ چیٚیِن، اللہ دِیہِ شفا۔ بے روزگار چھِ، اللہ تعالیٰ سوزٮ۪س روزگار۔ بے اولاد چھِ، اللہ سوزٮ۪س اولاد۔ اگر غربت چھِ، اللہ تعالیٰ کَرٮ۪س غربت۔ اور یہِ نیت کَرِ، مےٚ گژھِ ٲخرت بَنُن ٹھیٖک، تَمہِ نیتہِ اللہ تعالیٰ کَرِ سُہ ٹھیٖک۔ چیٚیِو تُہۍ زمزم۔ زمزم چٮ۪تھ چھُ نیرُن تۄہہِ وۄنۍ صفا تہٕ مروہ۔ صفا مروہ چھُ اَپٲرۍ نیرُن۔ کَپٲرۍ نیرُن؟ یُتھُے تُہۍ صفا مروہ نیٖرِو، تۄہہِ چھُو بیٚیہِ یُن واپس أتھۍ کوٗنَس پٮ۪ٹھ۔ کَتھ کوٗنَس پٮ۪ٹھ؟ توجہ چھِو تھاوان؟ کَتھ جایہِ چھُ واتُن؟ أتھۍ۔ اَتھ چھُ سُہ کَرُن بیٚیہِ بسم اللہ، اللہ اکبر، وللہ الحمد، یہِ اوس نٔیِم۔ کیٛاہ اوس؟ یہِ استلام کٔرِتھ چھُ گژھِ صفا مروہ کھسُن۔ یہِ استلام کٔرِتھ چھُ کیٛاہ گژھُن تۄہہِ؟ صفا تہٕ مروہ۔ وۄنۍ کٔژ گٔے؟ تَتہِ نہٕ کرانٕے کانٛہہ۔ ییٚلہِ یادٕے اوس۔ روٗدوٕ نٔیِم یاد؟ کۭتِس کالَس روزیو یاد؟ روزِ حظ؟ پَتہٕ ؤنۍ زِ بیٚکِس، کھوژُن چھُ تَتھ منٛز کِہیٖنۍ۔ درٛوو، اورٕ وٲتِو تُہۍ صفاہَس پٮ۪ٹھ۔ اَپٲرۍ چھِ صفاہَس کھٔسِو تُہۍ، آے ہاے صفا۔ اَتہِ چھِ یِوان خانہ کعبہ اَتھِ۔ کیٛاہ چھِ یِوان؟ خانہ کعبَس کُن کَرو رُخ، بیٚیہِ پَرو دُعا۔ اَسہِ چھُ دُعا گژھان قبوٗل۔ یُتھُے قبوٗل دُعا کوٚروٕ تۄہہِ، نیٖرِو صفا پٮ۪ٹھ مروہ۔ یِتھ کٔنۍ نیرُن چھُ۔ صفا پٮ۪ٹھ کیٛاہ؟ یَپٲرۍ چھُ نیرُن، یَپٲرۍ چھُ یُن۔ منٛزٕ باگ چھِ تَتھ وَتھ، لیکِن تُہۍ چھِو موزوٗرَن خٲطرٕ یِمَن ویٖل چیرِ پٮ۪ٹھ پَکان چھِ۔ اَسہِ کَپٲرۍ نیرُن چھُ؟ یَپٲرۍ نیرُن چھُ۔ منٛزٕ یی اَکھ جاے اَکھ، تَتھ چھِ نیٖج لایِن، تَتھ چھِ وَنان میٖلین الاخضرین۔ تَتھ چھِ تھوڑا پَکُن تیز۔ کیٛاہ پَکُن چھُ؟ درٛوو تُہۍ ییٚتہِ پٮ۪ٹھ وٲتِو ہور، گوٚو اَکھ چکر مُکمل۔ اور اَتھ چکرَس چھُ اَتہِ رُکُن تۄہہِ یَتھ جایہِ، اَتہِ چھِ یِوان خانہ کعبہ، اَتھ چھِ اَتہِ بُتھِ کَنہِ اَتھِ یِنہٕ۔ ییٚلہِ تُہۍ ییٚتی وٲتِو واپَس، اَتہِ کٔرِو بیٚیہِ دُعا۔ اَتہِ پٮ۪ٹھ نیٖرِو وٲتِو بیٚیہِ مروہ۔ یہِ صفا، مروہ پٮ۪ٹھ وٲتِو صفا۔ کٔژ چکر گٔے؟ زٕ۔ اور لاسٹ چکر گژھِ تۄہہِ پوٗرٕ مروہَس پٮ۪ٹھ۔ یُتھُے مروہ گوٚو مۄکلیو صفا مروہ۔ اَتہِ پَرٕ سانہِ زنان ماجہِ بیٚیہِ کورِ کَرَن یاد۔ یہِ رۄبَن یُس زَن دَو دَو تھٲو نا یہِ، تۄہہِ چھو پَتہ یہِ چھِ أکِس خاتوٗنہِ ہٕنٛز قۄربٲنی۔ أمِس خاتوٗن ناو حضرتِ ہاجرہ۔ ییٚلہِ أمِس بَچہٕ ہٮ۪تھ تور گٔے، بَچہٕ لوٚگُس مَرنہِ، یہِ لٔج آب ژھانٛڈنہِ اورٕ یور۔ رۄبَس آے عیٖز أمۍ سُنٛد یہِ دَو دَو پَسنٛد۔ قرآنَن ووٚن قیامتہٕ کِس صُبحَس تہٕ یُس کانٛہہ مُسلمان آسہِ، سُہ ٲسۍتَن پیغمبر، سُہ ٲسۍتَن ؤلی، سُہ ٲسۍتَن عٲلِم، سُہ ٲسۍتَن مرد، سُہ ٲسۍتَن مٔزوٗر، سُہ ٲسۍتَن بٕڈٕ، أمِس چھِ یہِ دَو دَو کَرٕنۍ۔ إن الصفا والمروة من شعائر الله۔ خۄدایَن کۭژاہ کٔر پَسنٛد یہِ کُس؟ یہِ خاتوٗن، أمۍ سُنٛد سُنت، أمۍ سُنٛد دَو دَو کٔرٕن اَسہِ خٲطرٕ وٲجِب۔ بہرحال، یُتھُے تُہۍ ستھ چکر مُکمل کٔرِو، اَتہِ پٔرِو بیٚیہِ زٕ رکٲژ نماز۔ أتی، کَتہِ پٔرِو؟ یِم چھِ صرف نفل، یِم چھِنہٕ ضروٗری۔ یہِ گٔے شُکران، ہے رۄبا، مےٚ ہا کریٛاو عمرہ، مےٚ ہا گوٚو یہِ آسان، ژےٚ ہا دیُتُتھ مےٚ توفیٖق، بہٕ پَرٕ یہِ شُکران۔ چھِ کٔژ رکٲژ؟ گٔے تُہُنٛد عمرہ مُکمل۔ اَتہِ نیر اَپٲری نٮ۪بر، مرد حضرات گژھن نٲیدَس نِش اور کاسَن مَس۔ کیٛاہ گژھن؟ کٲشُر چھُ ییٚتہِ تُلان سۭتۍ سۭتۍ کیٛاہ؟ 10 رۄپیہِ بچاونہٕ خٲطرٕ۔ ہتا کٲشرا دِیِو أمِس بِچارَس۔ سُہ چھُ خرچاونہٕ خٲطرٕ آمُت، سُہ چھُ آمُت زیننہٕ خٲطرٕ۔ دِ ژٕ، پریشٲنی کیٛاہ چھِ؟ یِم چھِنہ تھایمَژٕ اَتہِ 20 رۄپیہِ کَتھ جایہِ؟ چھِنہ گگرِ منٛز تھایمَژ؟ دِموس أسۍ تِم، پَتہٕ چھِ کٲشُر ژٮ۪پہٕ ژٮ۪پہٕ پٮ۪وان أمِس، پَتہٕ چھِ لَگان تَمہِ کھۄتہٕ زیادٕ دَوا اَتھ۔ کَتھ؟ اس لیے کیٛاہ کَرو أسۍ؟ مَس کوسو، مسلہٕ گوٚو حل۔ زنان طبقس ووٚن مےٚ تھوڑا زٕ ترٛےٚ کَتھٕ تھاوُن یاد۔ نمبر 1، یِمَن ووٚن مےٚ احرام چھِ أمِس صرف یُتُے یوت بُتھ تھایہِ، بُتھِ پٮ۪ٹھ گژھِ نہٕ پیوٚن کینٛہہ۔ نمبر 2، تلبیہ پَرِ یہِ وارٕ وارٕ۔ نمبر 3، یُس زَن یہِ تیز اوس ترٛٮ۪ن چکرن منٛز، ترٛٮ۪ن پَکنہٕ پَکنہٕ تیز یہِ۔ نمبر 4، یُس زَن یہِ نیٖج لایٹہِ پٮ۪ٹھ تیز اوس، یہِ پَکہِ اَتہِ وارٕ وارٕ۔ وۄنۍ چھُ مَسُک مسلہٕ۔ أمِس چھُ مَس کرٛپُن۔ أمِس چھُ مسلہٕ، لیکن ڈیرس پٮ۪ٹھ، وَتہِ پٮ۪ٹھ نہٕ، وَتہِ پٮ۪ٹھ نہٕ کینٛہہ، گرِ کوٚت؟ أمِس ہیٚکہِ پَنُن خاندار تہِ کرٛپِتھ، یہِ ہیٚکہِ پانہٕ تہِ کرٛپِتھ، حرج چھُنہٕ اَتھ منٛز۔ لیکن سوال چھُ، أمِس کوتاہ چھِ کٹٲے کَرٕنۍ؟ ییٚکیٛاہ اَکھ گنٛڈ، اَکھ۔ وۄنۍ چھُ سوال، أکِس خاتوٗن ییٚلہِ اَکھ گنٛڈ ژَٹُن چھُ، کوتاہ ژَٹُن چھُس؟ اگر أمۍ اَکھ عمرہ کوٚر، ژَٹُن چھُس کیٛاہ؟ پَتہٕ کوٚرُن بیٛاکھ، زٕ، پَتہٕ زَن کوٚرُن بیٛاکھ، پَتہٕ زَن کوٚرُن حج، کٔژ گٔے؟ ژور پھِرِ ییٚلہِ أمۍ یوٗت یوٗت ژوٚٹ، یہِ گٔے بِچٲر مَس ہٮ۪تھ اورٕ آیہِ ہِپی ہٮ۪تھ۔ أمِس کیٛاہ وَنان؟ وَنان، ہے حٲج بٲے، ژٕ گٔیَکھ کیٛاہ ہٮ۪تھ؟ یَس خاتوٗنہِ زیادٕ عمرہ کَرنُک اِرادٕ آسہِ، اَڑٮ۪ن شوق آسان، سُہ کیٛاہ کَرِ کٲم؟ سُہ ییٚلہِ گۄڈٕنیُک عمرہ کَرِ، سُہ کَرِ کَمرَس منٛز یا باتھ روٗمَس منٛز مَسَس ژور حِصہٕ۔ کٔژ حِصہٕ؟ زٕ کَرِ یَپٲرۍ، اَکھ کَرِ برٛونٛہِم، اَکھ کیٛاہ گژھِ؟ گۄڈٕنِکِس عمرَس ژَٹہِ یہِ برٛونٛہِمہِ ییٖژٕے ہَن۔ کوٗتاہ؟ بَس۔ یَپٲرۍ نہٕ۔ پَتہٕ اگر بیٛاکھ عمرہ کَرِ، پَتہٕ ژَٹہِ دٔچھِنۍ۔ پَتہٕ ییٚلہِ بیٛاکھ عمرہ کَرِ، پٔتۍ کِنۍ۔ پَتہٕ ییٚلہِ بیٛاکھ کَرِ، اگر یہِ ژورِ پھِرِ تہِ کَرِ، أمِس کوٗتاہ ژھیوٚن؟ مَس روٗد برقرار، مَس روٗد۔ بہرحال کوٚروٕ تۄہہِ عمرہ، عمرہ گوٚو تۄہہِ مُکمل۔ ؤنِو، وۄنۍ کیٛاہ مُشکِل چھُ؟ یاد روٗدَس؟ وۄنۍ کُس وۄتھِ تھوٚد سورُے دۄہراے تۄہہِ منٛز؟ اہن حظ، دۄہراوُن چھُ نا، کٲڑۍ کَرِ مولوی یوت خۄشِک۔ تہٕ بہرحال، چلو ٹھیٖک، گوٚو حظ آسان؟ گوٚو آسان؟ مُشکِل ما چھُ؟ وۄنۍ چھِو تُہۍ فری، وۄنۍ چھِو تُہۍ فری۔ ییٚلہِ فری چھِو تُہۍ، وۄنۍ کیٛاہ کٔرِو؟ کٲشِر وَنان، وۄنۍ کیٛاہ کَرٕ بہٕ؟ کٲشِر سما ساروی کھۄتہٕ زیادٕ چھِ ژےٚ یہِ کٲم کَرٕنۍ وۄنۍ۔ نمبر 1، چانہِ پانٛژھ نماز گژھن خانہ کعبس منٛز گژھٕنۍ۔ کٔژ؟